اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو، بہٕ چھُس ماسٹر عبدالرشید وانی۔ آز چھُ مےٚ کلاس پرناوُن، کلاس فورتھ۔ سبجکٹ چھُ کشمیری تہٕ ٹاپک چھُ اَسہِ، یعنی کہِ سبق چھُ اَسہِ پَرُن آز دِل رَچھُن۔ گۄڈٕ پَرٕ بہٕ یِم الفاظ چھِ پٮ۪ٹھ کَنۍ، یِہُنٛد معنی وَنہٕ بہٕ۔ خلیفہ، خلیفہ گوٚو بادشاہ گوٚبرو۔ حکمت گٔے دانٲیی۔ وضوٗ گوٚو اَتھٕ بُتھ چھَلنُک اِسلٲمی طریٖقہٕ۔ احترام کَرُن گوٚو زِٹھِس عزت دیُن، زِٹھۍ سُنٛد مانُن زانُن۔ پَربَژ لوٚنہِ گٔے یِم چمکان آسَن۔ دِل رَچھُن گوٚو ناراض نہٕ کَرُن۔ حضرت فاطمہ عنہا ٲس سٮ۪ٹھاہ نیک تہٕ دانا خاتوٗن۔ پیغمبر اسلام حضرت محمد صلی اللہ علیہ وسلم اوسُکھ باب صٲب۔ مُسلمانن ہٕنٛدۍ ژوٗرِم خلیفہٕ حضرت علی رضی اللہ عنہ ٲسۍ حضرت محمد صلی اللہ علیہ وسلم صٲبُن پِتٕر برادر۔ یِہُنٛد نکاح اوس حضرت فاطمہ عنہا سۭتۍ سپدمُت۔ یِہٕنٛدۍ فرزند چھِ حضرت امام حسین علیہ السلام تہٕ حضرت امام حسین علیہ السلام۔ دۄنوَے ٲسۍ حسین تہٕ دانا۔ پوٚز ٲسۍ وَنان تہِ اَپزِس خلاف ٲسۍ جہاد کران۔ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ ٲسۍ رُت ورتاوان۔ بٔڑۍ گٔژھِتھ ٲسۍ لوٗکن دیٖن ہیٚچھناونٕچ تہٕ اَتھ پٮ۪ٹھ عمل کرنٕچ نصیحت کران۔ ہیٚچھناونَس منٛز ٲسۍ حکمت ورتاوان۔ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد دِل ٲسۍ رَچھان تہٕ بُزرگن ٲسۍ احترام کران۔ آز پَرو أسۍ گوٚبرو اوٚتَے تام۔ بیٛاکھ تعلیٖم دِمہٕ بہٕ، بیٚیہِ وَنہٕ بہٕ معنی تہِ سۭتۍ سۭتۍ۔ دَپان حضرت فاطمہ عنہا ٲس سٮ۪ٹھاہ نیک تہٕ دانا خاتوٗن۔ دَپان حضرت فاطمہ رضی اللہ عنہا یۄس ٲس، سۄ ہسا ٲس سٮ۪ٹھاہ نیک تہٕ بیٚیہِ دانا، دانا گٔے چالاک خاتوٗن۔ پیغمبر اسلام حضرت محمد صلی اللہ علیہ وسلم اوسُکھ باب صٲب۔ دَپان أہٕنٛدِس مٲلِس باب صٲبَس اوس ناو حضرت محمد صلی اللہ علیہ وسلم۔ مُسلمانن ہُنٛد ژوٗرِم خلیفہٕ، یُس مُسلمانن ہُنٛد ژوٗرِم خلیفہٕ حضرت علی ٲسۍ حضرت محمد صلی اللہ علیہ وسلمن پِتٕرۍ برادر۔ دَپان مُسلمانن ہُنٛد ژوٗرِم خلیفہٕ یُس حضرت علی اوس رضی اللہ عنہ، یہِ ہسا اوس حضرت محمد صلی اللہ علیہ وسلم پِتٕر برادر، پِتٕر برادر گوٚو پِتٕر بوے۔ یِہُنٛد نکاح اوس حضرت فاطمہ عنہا سۭتۍ سپدمُت۔ أمۍ سُنٛد خانٛدر اوس حضرت فاطمہ عنہا سۭتۍ سپدیومُت۔ یِہٕنٛدۍ فرزند چھِ حضرت امام حسین علیہ السلام تہٕ حضرت امام حسین۔ یِم ٲسۍ یِہٕنٛدۍ فرزند، یعنی کہِ لٔڑکہٕ۔ دۄنوَے ٲسۍ حسین تہٕ دانا۔ دَپان، یِم ہسا ٲسۍ دۄنوَے تہٕ حسین، اکھ ٲسۍ خوٗبصوٗرت، بیٚیہِ ٲسۍ دانا۔ پوٚز ٲسۍ وَنان تہٕ اَپزِس خلاف ٲسۍ جہاد کران۔ دَپان، اکھ ٲسۍ پوٚز وَنان، بیٚیہِ ٲسۍ اَپزِس خلاف جہاد کران۔ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ ٲسۍ رُت ورتاوان، پرٛٮ۪تھ کٲنٛسہِ سۭتۍ ٲسۍ رٕتۍ پٲٹھۍ پیش یِوان۔ بٔڑۍ گٔژھِتھ ٲسۍ لوٗکن دیٖن ہیٚچھناونٕچ تہٕ اَتھ پٮ۪ٹھ عمل کرنٕچ نصیحت کران۔ دَپان، ییٚلہِ یِم بٔڑۍ گٔے، یِم ہسا ٲسۍ دیٖن ہیٚچھناوان تہٕ بیٚیہِ دیٖنَس پٮ۪ٹھ عمل کرنٕچ نصیحت کران۔ ہیٚچھناونَس منٛز ٲسۍ حکمت ورتاوان، دَپان، ہیٚچھناونَس منٛز ٲسۍ حکمت ورتاوان۔ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد دِل ٲسۍ رَچھان، دَپان، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد دِل ٲسۍ رَچھان، کٲنٛسہِ سۭتۍ ٲسۍ نہٕ نیاے تُلان کینٛہہ۔ دِل ٲسۍ رَچھان تہٕ بُزرگن ٲسۍ احترام کران، بیٚیہِ ٲسۍ بُزرگن یعنی زِٹھٮ۪ن ٲسۍ کران احترام۔ گوٚبرا، اَسہِ تہِ پَزِ زِٹھٮ۪ن احترام کَرُن، بیٚیہِ پَزِ کانٛہہ کَتھ ہیٚچھناونَس منٛز دانٲیی استعمال کَرٕنۍ، حکمت استعمال کَرٕنۍ۔ گوٚبرا، آز گوٚو یُتُے، باقٕے پَرو صُبحَس، باقٕے وَسَلام۔